یہ اہم کار اس تو سارنی پر یاد تھا ون اسلام اسما جس اہم ترین آئٹم چھ مقرر کرنک سو چھ مہر امک مہر مقرر کرنک موقع چھ آنکار کات چھ سمجھ یوان سارنی ایم ویز آنکار چھ رشتس کران اہن حض اس حض کرو یہ رشت تمی ساتھ گسی کات آسن ییت اس مہر اس اچھے خاندر چن مجلس منز سوچانی ڈسکس کرانی بلکہ میں بوز کن جائے گو اختلاف نکاح کاغذ ٹک مجلس مجھ سان جہالت ہند سزا پہ یل ونان تمہ انسان دپان ہے ون حس مہر کیا دات مولوی صاحب پھٹوٹ پوس ات پہ زیادہ بحث لا حالانکہ انسان گو سمجھ پور خاندرس مز پور خاندرس مز خرچ فرض سو مہر مسجد اس دان ام دہ یہ روپیے ہاتھ یا روپیے ساس یہ رواج یہ شریعت کا حکم نہیں ہے حتیٰ کہ مولوی اسلامت یہ دان یہ شریعت کھانا حکم اس دم دپو یہ فرض ویسے ون بہت کھانا ون احترامات کھانا ون اس بازے یا زمانس من محنتان تار ناو اس دان مگر بہرحال یہ چیز یہ کوئی فریضہ نہیں ہے فرض یہ کی وازوانس پہ اس لچھ واد روپی لاگان یہ فرض کن سنت ولیمہ سہ دعوت اس لڑکہ کران سہ پنہ من کوہس گھر آنا تمہ پتہ اس دعوت سہ دعوت پور خاندرس من سنت باقی سارے یم تم رواج بی خرافات اس لیے ون اس مہر دن فرض ون اس سن یت چیز سارس اخراجات من کت گھس دن ساروی کھت زیادہ یہ ترجیح گسان کیا گسان گیون ولس اس دان لچھ سہ دپان مہرس من لکھ پانچ ساس سن لچھ کت دت تم پانچ ساس کت نسن ون ل امہ پتہ یل رسول اکرم صلی اللہ علیہ وسلم پھرس امس شخص دس ون سا مہر گو تہ گو یہ واضح الحمد للہ یہ مہر کر کر تائ اچھا مہر کت بنیاد پہ گھس تائ ات تر ڈائمینشن گوڈنک لڑکہ سن طاقت بس ہکو نس لا یکلف اللہ نفسا الا وسعها تمس طاقت کیا سو یہ کنسیڈر کرنے بیچ آکار وز اگر تم سات پہ گھس موافقت بس یہ ہک نشت گھت دم لڑکی ہندس خاندان مہر مروجہ ام سی بین ام سز پتر بین ماستر بین پوفتر بین کیا آو مہر دن لڑکی ہندس خاندان تریم امس بچی ہز رضامندی اگر رائے مسان لچھ اگر سو ساس پہ گھس اگر مزید فیکٹرس تو وچو سہ ہک تک اپ ڈاؤن کر اگر تمس کی تیت حالات نظر تل آسان یم باقی لوکن آ سو دپ بہ کر ات کم نسا بہ کر ات زیادہ سہ ہک زیادہ تر فائنل اتھارٹی مہر پاس کرنے آسان لڑکی یہ فیمنسٹن ہن دلیل یہ اسلام دلیل ام پتہ یل رسول اکرم صلی اللہ علیہ وسلم پرس امس شخص دس ون دن مے نز کہین فرموس ال تمس ولو خاکم من حدید نیر گا ٹھانڈ اگر اخ شستر وجی میری شستر وج خاتم من حدید یت نس ون علماء دوبک امیک مطلب گو بعض دفعہ ہک لڑکہ پنس زوجہس پن اہلیہ زیورات مہر اس کشیر ہند الحمد للہ یت کور اس باقیو تہ پتہ تائید گوڈنچ کوشش کر ات مز جمیت اہل حدیث سان یم تہ استادن یم تہ عالم نکاح نام لیوک تم دپ اس ونان ہپر کن ہے یم چھن زور آئٹم یپر اسی تھاوان یم بریت آئٹم یت اس نمو یہ انیشیٹو کہ اس تھاو ات مز اپو آئٹم یس شریعتن فرض کور سو گو مہر الحمد للہ غیر اہل حدیث علماء تہ کور پتہ ات سی اتفاق ونکس سری علما کہ یہ اکو آئٹم اس لڑکس پہ لازم سہ گو مہر سو مہر اگر سہ زیورات ہن شکل اندر دی وات چھ تمس شر ان سی یہ چیز اخ اہم سوچنچ کت کہ مہرس اندر اگر اس دمو کم
ٹھیک چھ اگر طاقت کم آسہ موافقت گئی کمس پہ پرواہ چھ کی مگر اٹ سائملٹینیسلی سوت سوت سائڈ بائی سائڈ کت پہ دمو اس رواجن من زیادہ یعنی اگر کنس انسانس طاقت چھ کم الحمدللہ کہ پرواہ چھ دیندار چھ باقی رت صفات پر اس کیا کرو تیل رواجس خاطر زیادہ یل کہ رب سندس حکم کس تعمیلس خاطر رواج چھ